دری ونان ژچو کرہونی من آی شہمت از مول گلیو چھ چٹمی پانت گلیو چھ وزنمی گکھڑی دی دی دیو لبن یمن شیرن کن چکا تو چھت کھڑمت لال ہول وال بونیم حاجی من جی بیارو چھوڑ پکن تمی دپ اچس لاسٹ بال دپن بچھس نہ یوت پھورمت سرس یوت پ توند یتا اسلام علیکم وعلیکم السلام وعلیکم السلام تھو گیا ویم سندو ہو مہراج یای ہا چھ یای گو دولے راجا از بنی وی لاسٹ کلڈ اس کی بات بنی نہ کی لاسٹ بال یہ پکہ پکہ آز نہ کری غلطی کان بوزوا دپس یتن شرہ وری علاوہ آس بنو کرے ہتا سہ چھ لکڑ ماسہ بیکلا نو چانی ماسہ آس کیا ژے رات زامت یہ ماسہ کم کم یتن شرہ وری علاوہ آس بج مے نہ ستس کیا وے تھوت نیری تو کتا کتا بنو رشتہ بیچ ون وقت دے نیرو حج نیرو تو نیرو یہ پت بدل انسان یار بنو وقت نیر بوش پتھ تا ما بیت کت تو کتر ہم زنانو چھ چگو کھو مول یا سن نو من چھ تسا رنگ پت رنگ حج جان مر گئی شو می غلطی نہ ہا باسن یی تس کٹ مر نہ اگر پور دنیا این نو تو یی نو نیر نی نہ بوتا کر چھپ تول لاگو کن شراک جلدی لگا یہی مونٹ شراک ہم سائن پرچھاو تو ہم سائن پرچھاو تو کر چھپ ینو کت کر بسم اللہ ہم سائن پرچھاو تو اوش چہ نار تر گئی تکبیر مش نار تکبیر او اللہ اکبر کیا ہجے چاہتے آزادی کیا تو برابر اب میں ہو گئی ائی تکبیر مش ہاو مطلب وے یمے لوگ وین نچن ات نو شکن یاک پانچ شکن امس دبا پٹھ اس تہ کوشی یور دا کتیو بہ ہمس راو نی یل یا کی گاس گور مے باسن اس تہ کوسو یی یور یاک پانچ شکن ہوم بویز گئی چے یم بویز گئی مے بچہ بس یاک بو چے ہوم پیتری بویز مے گئی یم پیتری بارنز و کیز رات پے من یاک کوچ میون چے ہمے شوس پچ میسان دس پتی نا نا یاک چ میون وات تو نو تراو نو تری دے تو بہ ہک نو پاگو کر ہو تو چاو چی قسمت آج چی گوڈنک پھر گسن سنس مہاراج بہ اوس گسن یل بہ تیت وہر گوس پتہ دارہ لٹ مے تھا دپ یہ مہاراج بہ گوس ثیت لٹ بوز تھا پنس مالس سنس مہاراج چٹ تو ریکارڈو رود می آرمی ریکارڈو رودی لکھو چی وچن پنس خاندر مس چٹن بوز تھا من چو تسو ہمسائے نو آئی ساتھ دے باغ مے باغ مے شراک دری ڈکنگ کڑائی ڈومب نو وی کچھ ٹوپ ترائے مے کھورن تل آئی نا آوک نا خوش چون بیا خاندر کرن کا ژہ مالن نے کری تیس تیت خاندر نے گئی مالس مز یہ چانی گئی نو کچھ مے کرو جلدی تیار یہ کتہ اون ساؤتھ افریقہ نو یہ شاید الگ ہمو نا مون یون ہمو نا مون یون پرانو بوزتھا ہے تلا چی پن پانچن سی گرج میون مول کرتن شیت چی کیا اس دپان مالس تا بہ پور گراؤنڈ بھر زنانو سی وی گو دران چھس نا نتان امس مالس جٹس فل تو یمس مہ ون کی سنس مہرین یہ سنس مہراج یمس مہ ون کی تھو چھ ٹوپ لگے یو نو چوٹ ووٹ یی بوزتھا پتا دو ترہن خاندرن چیٹن پانے ہتو تیوت کر تگان یوت امس تگان نیر وچ گوش پہ کیا نیر نو وری پہ نو کھجی نو دچک آس واز واز نو آسی نا ووٹو چیڑ سے اپری پن زن وچ ویسٹ انڈیز کیو من ژنجہ کھورو بنو تم زیادہ اور ٹوس لگم لاگن مالس اتہ خاندر چھ دپان نئی پلو کیا پکو کن پہم چھ آدت گومت چھ ٹھٹ قمیض یزار پانس گھ گھ یہ روز بس ایپلیکیشن وچھو گئی پلے سٹورس من کر روز بس کر انسٹال آیا یہ ہکو یہ پنہ فون نمبر سی پنہ ای میل آئی ڈی سی یا پنہ جی میل آئی ڈی سی کرت لاگن لاگن یل لاگن کر ات وچھ کم کم فائدہ چھ ات ہکن اس نیوز بوزت کرکٹ نیوز بالی ووڈ نیوز ریکارڈ بوجھ ڈاؤن لوڈ کر ویڈیو وچ ڈاؤن لوڈ کر یا ژے کت پن ویڈیو تہ بنائی ٹھنا بنائی زی وی کرنا ایپلیکیشن بند بوزتھا ژنا بنائی زی ہر ساتو کورس یہ
اد کیاہ کرک نہ تلو من چھ نس رس کھنڈ تو زنانن نہ ہاو کر ونی انسٹال وا تھوت چھ نیر با کر پننی پٹھ انسٹال نیر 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 یتن مے اوس بندی بو ما گند موت اس سیت ما تھوت نیر یتن لا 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 ہرد روش تراو بہ یت مز یدک تلیت کیا ہو زی یدو تلیت با کھمن یہ تہ کیا ہو چھ گڑ ناو کھت پات کون ناو ان میرڈ فادر کیا ہو زی و تہ پیو ناو ون ان میرڈ فادر اوسی کانک اگر او نیٹو چھ ساو ترائی آیا زان کیا ہو زی یہ کیم سچ دل مت چوری اچھ کٹ رونک یم کھوت کیا وچھن پتہ یم کھوت یم نہ اچھی بہو دپن ہو چھ رونک کھوت گو رونک کھوت گو چہ چھ لاگ ہتا کٹ سن دو جان مار کر مے کھو یہ چھ چے خاندار زنو چھ مے تت کا چھ یوان رونک نیر تہ یم سو تو چھ تھا تہ یس بوتا ینو پ یم اس وچھت نائٹ فل دیوان یم بی کیا خلن تھا جری پک چھ ونے رونک با تھا با نہ ہن کھت پک گون ہوت چھ اندری سان خبر کھوت گو یہ یتھ گوا کم نون تھوت مزے آس نا کہر مزہ ژو کھو بی ژے چاوی انصافا کہ اد یم نو خاندر میون اد ون کیا بہ کیا ون نائٹ فلا کھائے کھو نا چون چھ دن تمہیں دیا سات جہل بہ ثن پانس کی اندر کن کڑت بہ دپے مے دت تلت مے ہو ترائے چون چھ دراز تے وچاب سی دی دیکھو نا بہ دمی ن پیر تو دس گیر ہائے کیا گوس یہ چاو کوڑت رٹ یہ چاو چھے خبر کتمت ہون ماز کاسٹمر یپ واپس ڈلومت بڑھت نیر ٹھہ نظر حسرت ام کوٚر پانس خبر لور کوٚر نہ کن کرہن ماز کوٚڑن مے چھنہٕ تران فکری یہ کیا چھ لوگن آری چس ہتا ہو کوت آو کھوٹ مز داو جائے کوت تراوک تو بہو ترا وی چھ ترا درائے ترا جائے نیرو تل یم دکھ وکھ تھو دیتن رٹک نی نیر تو بہ کر نیچس آلو خاندر نیر تو نیبر خبر نیچو کت گو وے سہ ہو گو ہوئی کتو گپنن تریش دن اہ ووت یو دال گپنن نو بہو نیر تل ژے ناو دیکھ مت واز کم ون کر چیو چائے آرام سان بوجھنا ون گو کم تر نو تھی صبح پہ کھینس پہ چاہو بربت کا وترا ژ نس ہمیشہ روزی چی نس وسان ہو چی کیا پتہ چھ زرے پیال اندر کی رسا گوبر گیرس من مش کر چائے دام دس گرس لوٹ کیا نبر خیال نا روز اندر بنگولا بنگولا تو میس گرس لوٹ بم کر پھسو اندر کن ان سا کن گوبرا بہ ترا ٹھوک نو مے دپ چائے چن ہسا آس خوشی ہند خوشی ہند مے دپ چائے پیالس چا کتھ کی چائے پانس چائے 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 ہو یہ رنگ چینج نانی سی تھکو چت نائٹ فل کن نا اہن دوے نائٹ فل کی مے گو مے مشی یار یا چائے ماجس کٹی لتا او کی اوایا ای بن یم شور زی بے یم تا دما چائے تا مے مے کرے گارس لوٹ وتھو دو وتھو تھائی مندر کن وتھ جلدی بد مے لات بری دم کرنو وچ ہن تمن نا چھ نا کام گچن جانا ننس مس کم مول کار نیر نو مے سوت گئی پریڈ پریڈ بھلو مہاراج لالو کرہنو کالو مہربان ہو او تھپکا چکو تو لائے پتھر میٹھا ہو ہو یہ بہت مو ہو تو مال سا کو کہتا مول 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 چلیا مٹھائی پہلے پر زونی رے مول
گۄڈنِکۍ لَٹہِ دُنیاہَس منٛز مِٹھاے پٔلِس پٮ۪ٹھ ژوٚل مہرازَس مگر من چھو تہِ آسان مَرَن مَرَن تہِ آو من چھو تہِ کیٛاہ گوس کیٛاہ گوس ژٕ ژھار بیٚیہِ ژٕ ژھار بیٚیہِ مٲلِس ژاو سُہ نیٖرِتھ کِتھ پٲٹھۍ چھُکھ وَدُن ہیٚوان مےٚ حظ چھِ ژَلان ہاے ہاے ویسے نیٖرِتھ نہ مول مےٚ تہِ آو چاینیٖز پٲٹھۍ وَدُن مےٚ دوٚپ خبر گژھکھ وول سا یارٕ یا خانٛدر تہِ ووٚتھ وۄنۍ نَکھٕ وۄنۍ چھُ گژھُن آز بیٚیِس خانٛدرَس چھِ وۄنۍ سایہِ کیٛاہ سا ہے ژٕ درٛاوکھا ہے بَے درٛاوُس اَتہِ کیٛاہ کٔمی پیٖشی ما آسہِ روٗزمٕژ کینٛہہ تَتہِ دِزیو مےٚ معٲفی ژےٚ کیٛاہ کیٛاہ تُلُتھ وۄنۍ ٹھیلَس ہے مےٚ بٔر وٕنۍ ژالَن یوٚتَن وٕنۍ بٔرِم کَش ووٚتَن وۄنۍ تھایا مےٚ کُن زنٛگہٕ زٕ کھٔٹِتھ نہ یِم بُزہو گَرِ حظ بار بار کَر شٲہی وۄنۍ دیٖتو مےٚ ۂدی اَتہِ بہٕ نیرٕ مٲلِس ؤنۍ زیو میٲنۍ سلام نہ ۂدی ہے پھلی ژےٚ ۂدی پھلی چانہِ سال سۭتۍ ژوٚل مٲلِس زوٗ نیٖرِتھ ۂدی ہے ژےٚ پھلی نہ سا کیٛاہ چھُکھ وَنان ۂدی بہٕ دِمے ژےٚ ۂدی نہ ییٚتھٕے دِ مےٚ اور نہ ییٚتھٕے دِمے وۄتھ تھوٚد پَہَم یہِ اوس اَنمیریڈ فادرُک لاسٹُک پاٹ وۄنۍ بَنہِ نہٕ اَسہِ بہٕ پَتہٕ کٕہٕنۍ پاٹ کیٛازِ وۄنۍ چھِ اَسہِ پانَس تہِ گژھان شرم ییٚمِس خاندَر کٔرۍ کٔرۍ آز بَنے اَسہِ أمِس تُل وۄنۍ زوٗ نیٖرِتھ بیٚیہِ اَمہِ مٔزیٖد روز باز اٮ۪پلِکیشَن اَسہِ زَن اَسہِ وٕنۍ تَمِچ لِنٛک چھِ ڈِسکِرٛپشَنَس منٛز تور گٔژھِو سۄ کٔرِو یہِ ہَسا یہِ ڈاوُن لوڈ سۄ کٔرِو اِنَسٹال تہٕ باقٕے سۄ چھِ زَبردَس ایپ باقٕے اللہ حافِظ